السلام علیکم، خیر مقدم کرتا ہوں، سب لوگ ٹھیک ہوں گے اور اچھے سے ہوں گے۔ أزیُک ویڈیو چھُ اَسہِ زَنہِ ولاگسَس پٮ۪ٹھ، یُس زَن سوشل میڈیاہَس پٮ۪ٹھ مرگی لَٹ ڈانس، کۄکَر لَٹ ڈانس، تہٕ ییٚمِس ناو چھُ سون پیوٚمُت ہوٚکھمُت وانٛگُن۔ چلو شروع کرتے ہیں۔ دِلس میٲنِس کٔرتھم زدہ ہو زدہ ہو۔ ژےٚ نَے تگٲنی کران کینٛہہ ژٕ اَتھ پٮ۪ٹھ۔ گۄڈٕنیتھ چھی ژےٚ اَکہِ طرفہٕ کران دِلس زدٕ، بیٚیہِ کہِ طرفہٕ چھی ژےٚ نِوان دِلٕے کٔڑِتھ۔ مےٚ چھُ ناو زین تہٕ روزان چھُس بہٕ ژورِ۔ آز اوس مےٚ گژھُن کامہِ تہٕ ژےٚ چھی کامہِ گژھُن تہٕ اَسہِ کیٛاہ کوٚر؟ نیر گژھ، 24 فُٹ چھِ سڑک یَلہٕ۔ تَمہِ پَتہٕ گوٚوُس بہٕ دُکانَس پٮ۪ٹھ چینج اَننہِ۔ پَتہٕ چھُکھ ژٕ گوٚمُت دُکانَس پٮ۪ٹھ چینج اَننہِ، سُہ تہِ اوس اَنُن 500 رۄپیَن۔ أنِتھ درٛاوُس بہٕ پنٛنِس پاپَس سۭتۍ پرٛٲنۍ پٲٹھۍ کامہِ دۄہَس۔ اَمہِ پَتہٕ چھُکھ ژٕ پنٛنِس پاپَس سۭتۍ درٛامُت کامہِ دۄہَس، کیٛازِ تِمَن تھٲوٕتھ ژےٚ مِنَت، بہٕ درٛاوُس کامہِ، تَتہِ ما تَگان ژےٚ کِہیٖنۍ نہٕ۔ دیکھا آپ نے لاپرواہی کا نتیجہ ہے۔ کر ووتُس بہٕ ارشد بٔنِس دُکانَس پٮ۪ٹھ۔ ٲخٕر ووتُس بہٕ پنٛنہِ کامہِ ہِنٛدِ سایٹہِ پٮ۪ٹھ، پَلو وَلو کٔرِم چینج، بیٚیہِ لگووُم کَلَس ہیٹ، کیٛازِ مَس چھُ واریاہ خراب گژھان کٲم کران کران۔ تہٕ ٲخٕر کار لوگُن لاسٹَس روٗد۔ بس، اَمہِ پَتہٕ ووتُکھ ژٕ کٕہٕنٛدِس تانٮ۪تھ دُکانَس پٮ۪ٹھ تہٕ تَمہِ پَتہٕ ووتُکھ کامہِ پٮ۪ٹھ تہٕ تَمہِ پَتہٕ لاسٹَس لوگُن تَتہِ روٗد تہٕ درٛاوُکھ ژٕ واپَس، یہِ گٔے چٲنۍ کٲم کَرٕنۍ۔ میں دھیان لگاؤ، IAS بنو اور دیش کو سنبھالو۔ یہ جنگل، یہ وادیاں، یہ خوبصورتی، جب اصلیت۔ ییٚتٮ۪تھ چھُکھ ژٕ برابر باسان سُہ ڈینس پِتُر بوے۔ آتنکوادیوں کی پریم کہانی نہیں ہوتی ہے۔ یہ بڑی اچھی بات کہی آپ۔ چھانہٕ پوٗر میرا دیوانہ۔ ژٕ کیٛاہ زٔنۍ چھکھا؟ سمجھ رہے ہو؟ سمجھ رہے ہو آپ؟ سمجھ رہے ہو نا؟ وۄنۍ وَن پوٚز، یہِ شال کٔمِس چھِ نِمٕژ ژوٗرِ؟ یار برادر کرکٹ تہِ گِنٛدان، کیٛازِ اکھ اَسہِ ہٲرۍ اکھ زٕ میچ، سُہ چھُ بیٛاکھ سوال، توکُن سوٗزِو نہٕ تُہۍ کِہیٖنۍ۔ روز آتے ہیں اس امید پہ، آج جیتیں گے، کل جیتیں گے، پرسوں جیتیں گے، روز ہارتے ہیں۔ ییٚلہِ تہِ کینٛہہ بہٕ منٛگس، اورٕ وۄتھان جنٛگس، باغ۔ یہِ نا خام وول وٕچھی۔ بوٗزتھو؟ دوٚپ مےٚ، یِنہٕ خام وول وٕچھی، ژَٹی یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ پَچہِ کوٚرُتھ۔ یہِ چھِ پٮ۪وان ہُتھ پٲٹھۍ دُبہٕ پھِرٕنۍ، پَتہٕ دِنۍ پٮ۪ٹھ ٹِکرِ سۭتۍ ٹاس۔ یَتھ وَنان مرگی لَٹ ڈانس، یُس ژٕ کران چھُکھ ٹک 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 ٹک، یِم ٲسۍ برونٛٹھ کران تِم لانٛژھ، کِنہٕ ژٕ تہِ چھُکھ تِموٕے منٛز؟ اے دینا، میں تیرے واسطے ناچی رے۔ دینا۔ میں بھی ناچا، میرے کو دو۔ کیا ہے؟ تھووُے ژےٚ دِل تہِ، قرار تہِ، ژٕ راوَکھ نفرٕے لاسٹَس۔ او بھائی، مارو مجھے، مارو، مارو مجھے، مارو، مارو۔ نہیں، یہ مذاق ہو رہا ہے، ایک سیکنڈ یار، مذاق ہو۔